منگان سون داوودی صٲب کرتم رہا۔ ژٕ واتناوتن اسہِ منٛز بیٚیہِ صحیح سلام۔ رۄبا، ژٕ واتناوتن پننِس عیالس منٛز بیٚیہِ صحیح سلام۔ رۄبا، ژٕ واتناوتن پننِس عیالس منٛز بیٚیہِ صحیح سلام۔ رۄبا، یِم تہِ باقٕے قٲد خانن اندر چھِ آمٕتۍ قٲد کرنہٕ، رۄبا، تِم تہِ کرُکھ رہا۔ ییٚمے مولوٗد کہِ برکت کرتکھ تِم تہِ رہا۔ یا اللہ، مولوٗد کہِ برکت کرتکھ تِم تہِ آزاد۔ ہر کانٛہہ واتناوُن پننِس عیالس منٛز صحیح سلام۔ رۄبا، یِم تہِ بے گۄناہ آمٕتۍ چھِ قٲد کرنہٕ، یا اللہ، تِم تہِ کرُکھ رہا۔ یا اللہ، تِم تہِ کرُکھ رہا۔ رۄبا، أسۍ منگان یِم یِہِنٛدۍ والدین یِم دُنیا درٛامٕتۍ، تِمن کر مغفرت۔ یا اللہ، محترم سجاد صٲب، ییٚمۍ سٕنٛدِس گرس منٛز وٕنکیٚن أسۍ مولوٗد پران چھِ، رۄبا، أہنٛدۍ والدین چھِ در قبر۔ رۄبا، ییٚمہِ مولوٗد کہِ برکت شہلاو تِہنٛز قبر۔ رۄبا، ییٚمہِ مولوٗد کہِ برکت شہلاو تِہنٛز قبر۔ رۄبا، ییٚمہِ مولوٗد کہِ برکت شہلاو تِہنٛز قبر۔ رۄبا، تِمن کر تتہِ ٹھنڈک عطا۔ رۄبا، ییٚمہِ مولوٗد کہِ برکت کر تِمن تتہِ ٹھنڈک عطا۔ رۄبا، تِمن کر، یا اللہ، تِمن کر سُہ عالم جان، اسہِ کر دۄشوَے عالم جان۔ رۄبا، یِم تہِ باقٕے اموات ارواح ییٚمہِ عالمہٕ درٛامٕتۍ، تِمن کر مغفرت، حاضر امواتن کر مغفرت۔ یا اللہ، بیٚیہِ چھِ أسۍ واریاہ ذِمہٕ دٲری تھٲومٕژ سوشل میڈیا تھرٛوٗ تہِ، واریاہ کامنٹن منٛز لیکھان، سانہِ خٲطرٕ کٔرِو دعا۔ رۄبا، یِمو اَسہِ سوالہِ دعا کوٚرمُت، یا اللہ، تِمن کر بڑِ یٲری۔ یا اللہ، اگر سوالہِ دعا کرن والیو منٛز کانٛہہ بے اولاد، یا اللہ، تِمن سوز نیک اولاد۔ رۄبا، محترم ظفر صٲبس شمشیر بے اولاد، بار بار چھِ سۄ دعا خٲطرٕ ونان، رۄبا، از چھِ منگان ییٚمہِ مولوٗد کہِ برکت، رۄبا، یہِ عظیٖم مجلس أنۍ وسیٖلہٕ، یہِ عظیٖم مجلس أنۍ وسیٖلہٕ، رۄبا، یہِ مولوٗدٕچ مجلس أنۍ وسیٖلہٕ۔ رۄبا، از سوز تٔمِس اولاد، رۄبا، سوز تٔمِس نیک اولاد، رۄبا، تمام بے اولادن نیک اولاد۔ یا اللہ، یِم مےٚ نِش اُمید سان یِوان دعا خٲطرٕ، رۄبا، تِمن سوز نیک اولاد۔ رۄبا، یِمن ژےٚ اولاد کٔرِتھ عطا، یا اللہ، تِمن ہاو بہار۔ اسہِ ہاو پننہِ عیالُک رُت بہار۔ رۄبا، اسہِ ہاو پننہِ عیالُک رُت بہار۔ سانٮ۪ن والدینن ہاو سون رُت بہار۔ رۄبا، آسمٲنی طافاتو نِش نجات، زمینی بلیاتو نِش نجات۔ رۄبا، بیٚیہِ چھِ منگان یِم سٲنۍ اموات ارواح درٛامٕتۍ ییٚمہِ عالمہٕ، تِمن کر مغفرت۔ محترم سجاد صٲبس، أہنٛدٮ۪ن والدینن کر مغفرت۔ یا اللہ، کرُکھ قبر پُر نور، ولُکھ پننہِ رحمت سۭتۍ، مشرف کٔرزٮ۪کھ بدیدارِ خود، مشرف کٔرزٮ۪کھ بدیدارِ محمد رسول اللہ، بشفاعت تکبیرات۔ اللہ اکبر، اللہ اکبر، لا الہ الا اللہ۔